گۄڈٕنیُک معاملہٕ چھُ یہِ کہِ یِتھ کٔنۍ تۄہہِ معلوٗم آسہِ کہِ کینٛہہ دۄہ برونٛٹھ آو جامعہ سراج العلوم، یُس سانہِ وادی ہُنٛد اکھ معروٗف اکھ تعلیٖمی ادارٕ چھُ، سُہ آو UAPA قانوٗنس تحت آیہِ تتھ پٮ۪ٹھ پابندی عٲیِد کرنہٕ۔ یہِ چھُ سٮ۪ٹھاہ افسوٗس تہٕ سٮ۪ٹھاہ اکھ سنگیٖن معاملہٕ، تِکیازِ أسۍ چھِ محسوٗس کران کہِ سیکورٹی ہٕنٛدِس ناوس پٮ۪ٹھ سانٮ۪ن مذہبی ادارن، چاہے مساجد ٲسِن، تعلیٖمی ادارٕ ٲسِن، انسٹیٹیوشن ٲسِن، سمٲجی ادارٕ ٲسِن، اکھ رُجحان چھُ اکھ باسان کہِ حکوٗمت ہسا چھِ یِمن یژھان کنٹرول کرُن، یعنی تِم چھِ یژھان پننِس کنٹرولس تحت یِم زن ییٚتہِ مختلف انڈیپینڈنٹ ادارٕ ییٚتہِ کٲم کران چھِ، تہِ رُجحان چھُ دۄہ کھۄتہٕ دۄہ بڑان تہٕ عوامس منٛز چھِ زبردست خدشات امہِ حوالہٕ پٲدٕ گٔمٕتۍ۔ تِکیازِ اتھ ادارس سۭتۍ چھُ ہتہٕ بٔدی نہٕ کینٛہہ، بلکہِ ساسہٕ بٔدی بچن ہُنٛد مستقبل وابستہٕ، چھُنہٕ؟ اس لیے راتھ وٕچھِو تۄہہِ کہِ تتہِ کیو والدینو، تتہِ کیو سٹوڈنٹو کوٚر اتھ پٮ۪ٹھ احتجاج کہِ ہے، اسہِ کیٛاہ بنہِ؟ سون ادارٕ آو بنٛد کرنہٕ، سون سکوٗل آو بنٛد کرنہٕ، ییٚتہِ خاص کر وٕچھِو تُہۍ زیادٕ تر غریٖب طلبہ ٲسۍ پران، طلبہ تہٕ طالبہ۔ تِہُنٛد راتھ سڑکہِ پٮ۪ٹھ نیرُن، احتجاج کرُن، یِمن حالاتن منٛز، ییٚلہِ تۄہہِ پتہ کہِ حالات کم چھِ، یہِ چھُ امہِ کتھِ ہٕنٛز دلالت کران کہِ یہِ کوٗتاہ بوٚڑ معاملہٕ چھُ، یہِ کوٗتاہ اضطراب تہٕ تکلیف دہ معاملہٕ چھُ۔ أسۍ چھِ حکمرانن یہِ ونان کہِ حکمرانن پزِ یہِ کتھ سمجھِنۍ کہِ اگر نہٕ لوٗکھ اتھ پٮ۪ٹھ برملا احتجاج کران چھِ، اتھ پٮ۪ٹھ پنٕنۍ آواز تُلان چھِ، یا سیٲسی قیادت چھنہٕ اتھ پٮ۪ٹھ کتھ کران، امیُک مطلب چھُنہٕ یہِ کینٛہہ کہِ أسۍ کیٛاہ چھِ یِمن پالیسین سۭتۍ متفق، بلکہِ أسۍ چھِ حکوٗمت کِس اتھ طرزِ عملس نہ صرف قابلِ افسوس قرار دِوان، بلکہِ أسۍ چھِ یہِ قابلِ مذمت تہِ۔ تِکیازِ أسۍ چھِ یہِ محسوٗس کران کہِ یِمن حالاتن منٛز یِم زن قافیہ تنگ چھُ آمُت کرنہٕ، نہ چھُ عوامٕے ہٮ۪کان کتھ کٔرِتھ، نہ چھِ قیادتٕے ہٮ۪کان کتھ کٔرِتھ۔ أسۍ چھِ حکوٗمتس ونان کہِ اتھ طرزِ عملس پٮ۪ٹھ کٔرِو سا نظرِ ثٲنی۔ یہِ ادارٕ یُس زن وۄنۍ لوکل ٹرسٹ کِس ذٔریعہٕ چلان اوس، یہِ دِیِو سا تِمن واپس، تاکہِ تتیُک یُس زن لوکل انتظامیہ چھُ، لوکل ٹرسٹ چھُ، سُہ چلاوِ۔ اتھ منٛز ہیٚکہِ باقٕے عمل تہِ گٔژھِتھ، یِم زن تتِکۍ لوکل، یِم زن کمیٹیز چھِ، مسجد کمیٹی چھِ یا باقٕے علاقائی کمیٹی چھِ، تِم ہیٚکن یہِ ادارٕ بہتریٖن اندازس منٛز چلٲوِتھ، نہ کہِ از کِس دورس منٛز کیٛاہ أسۍ چھِ ونان کہِ ہے، تعلیٖم کٔرِو سا عام، سکوٗل بنٲوِو، کالج بنٲوِو، یونیورسٹی بنٲوِو، مگر اکھ ایسٹیبلشڈ سکوٗل بنٛد کرُن، مےٚ باسان امہِ کھۄتہٕ زیادٕ زیادتی چھنہٕ کانٛہہ تہِ۔ تہٕ أسۍ چھِ بیٚیہِ اربابِ اقتدارن یہِ اپیل کران کہِ عوام ییٚمہِ قٕسمہٕ کہِ ییٚلہِ تُہۍ پالیسیز اختیار کران چھِو، امہِ سۭتۍ کیٛاہ چھُ گژھان؟ امہِ سۭتۍ چھُ عوام مزید دوٗر گژھان۔ عوامس منٛز چھُ یُس زن بہٕ ونہٕ کہِ اعتماد تہٕ خٲر سگٲلی ہُنٛد یُس جذبہٕ اگر کُنہِ کُنہِ حکوٗمت یژھان قٲیِم کرُن چھےٚ، بلکہِ تتھ چھُ چوٹ واتان، ٹھیس واتان۔ یِمو چیٖزو سۭتۍ ہٮ۪کو نہٕ تُہۍ لوٗکن ہٕنٛدۍ دِل تہٕ جذبات زیٖنِتھ کینٛہہ۔ کہِ تۄہہِ چھو پتہ کہِ ییٚتہِ کہِ حکوٗمتن چھُ منشیات فروشن خلاف تہٕ منشیات کِس نیٹ ورکس خلاف اکہِ مُہِمہِ ہُنٛد آغاز کوٚرمُت۔ بہرحال، یہِ چھِ اکھ خۄش آیند کتھ کہِ یۄس تہِ کانٛہہ جان کتھ آسہِ سماج کہِ حوالہٕ، سوسایٹی ہٕنٛدِ حوالہٕ، معاشرٕ کہِ حوالہٕ، بہرحال تِمن سارنٕے کوٗششن چھِ أسۍ سراہان، تِمن چھِ سارنٕے أسۍ پنُن سپورٹ دِوان۔ مگر یہِ چھِ حقیٖقت کہِ نوجوان نسل یۄس زن منشیات کِس لعنتس منٛز وٕنکٮ۪ن مبتلا گٔمٕژ چھِ، اتھ خلاف اگر کانٛہہ اقدام تُلنہٕ یی، یتھ متعلق سونٛچنہٕ یی، سُہ قدم چھُ بہرحال قابلِ ستٲیِش۔ سُہ چھُ قابلِ ستٲیِش، تِکیازِ منشیات چھُ نہ صرف زندگی برباد کران، بلکہِ خاندانن ہٕنٛدۍ خاندان چھُ برباد کران، تہٕ معاشرس منٛز چھُ امیُک سٮ۪ٹھاہ اکھ سُہ اثر پٮ۪وان کہِ سون سمٲجی ڈھانچہٕ، سون اخلٲقی ڈھانچہٕ چھُ سورُے تہس نہس گژھان۔ مگر یہِ تہِ چھِ اکھ حقیٖقت کہِ یُس یہِ منشیاتُک اکھ معاملہٕ چھُ، یہِ چھُنہٕ صرف قانوٗن تہٕ انتظامیہ کِسٕے دٲیرس منٛز اسہِ وٕچھُن کینٛہہ۔ اسہِ چھُ یہِ تہِ وٕچھُن کہِ کیٛاہ وجوٗہات چھِ کہِ ییٚمہِ وجہ سٲنۍ نوجوان نسل اتھ لعنتس منٛز گرفتار گٔمٕژ چھِ۔ یہِ مسلہٕ چھُنہٕ صرف قانوٗن تہٕ انتظام کِسٕے دٲیرس منٛز وٕچھُن کینٛہہ۔ اکھ پوٗرٕ نسل اگر تُہۍ وٕچھِو پٔتمیو 20-30 ؤریو منٛز، اسہِ وٕچھ کہِ ییٚتہِ یُس سیٲسی بے یقینی روٗز، یُس ذہنی دباو روٗد، یُس بے روزگٲری ہُنٛد مسلہٕ روٗد، یِم محدوٗد، یِم زن معاشی مواقع روٗدۍ، یِم زن ییٚتہِ کانفلکٹٕکۍ حالات روٗدۍ، یِمو تمام چیٖزو منٛز وٕچھ اَسہِ کہِ یِم تمام وجوٗہات چھِ کُنہِ نتہٕ کُنہِ، یہِ حظ یہِ کُنہِ نتہٕ کُنہِ اَتھ منشیات کِس معاملس منٛز تہِ یِمو یہِ اَتھ منٛز اضافہٕ گوٚمُت۔ اس لیے آز چھُ سون یُس زن نوجوان چھُ، اس لیے چھُ سٮ۪ٹھاہ آز کٮ۪ن حالاتن منٛز سُہ مایوٗس گوٚمُت۔ آزُک نوجوان چھُ اضطرابس منٛز مبتلا گوٚمُت، ذہنی دباوس منٛز، ڈپریشنس منٛز مبتلا گوٚمُت۔ اس لیے یُس یہِ منشیاتُک مسلہٕ چھُ، یہِ چھُنہٕ صرف اسہِ اکہِ جُرمہٕ کِس پاداشس منٛزٕے یوت وٕچھُن کینٛہہ، بلکہِ یُس زن امیُک سمٲجی تہٕ نفسیٲتی بحران چھُ، یُس امِچ کیفیت چھِ، یہِ کیفیت تہِ چھِ اسہِ کُنہِ نتہٕ کُنہِ جایہِ سمجھِنۍ۔ ییٚتٮ۪تھ أسۍ یہِ محسوٗس کران چھِ کہِ منشیات فروشن خلاف یۄس زن سخت کاروٲیی ضروٗری چھِ، مگر تتٮ۪تھ چھِ أسۍ یہِ تہِ محسوٗس کران کہِ صرف پُلیٖسِنگ کہِ ذٔریعہٕ گژھِ نہٕ یہِ مسلہٕ حل کینٛہہ۔ نوجوانن چھِ وۄمید دِنۍ، نوجوانن خٲطرٕ چھِ مواقع پٲدٕ کرٕنۍ، نوجوانن خٲطرٕ چھُ بہتر مستقبل خٲطرٕ اقدامات تُلٕنۍ۔ تۄہہِ آسہِ یاد کہِ 2014 منٛز تہِ ییٚلہِ تَمہِ وقتہٕ منشیات کہِ حوالہٕ تہِ اکھ کیمپین تَمہِ وقتہٕ اَسہِ چلاوِ ہے، یَتھ منٛز زَن أسۍ شہرن منٛز واریاہن جاین گٔے، مسجد کمیٹی اَسہِ انوالو کٔرۍ، امام انوالو کٔرۍ، علاقائی کمیٹی انوالو کٔرۍ، بہٕ تہِ گوس واریاہن جاین۔ اس لیے چھُ اَتھ خلاف اَسہِ اکھ منظم اکھ عمل کرٕنۍ، یتھ منٛز زن أسۍ تمام یِم زن اسہِ سوسایٹی ہٕنٛدۍ مختلف یِم زن اسہِ سیگمنٹس چھِ، تِم أسۍ سٲری اتھ منٛز انوالو کروکھ انشاءاللہ۔ مگر ییٚتٮ۪تھ چھُ بیٛاکھ سوال تہِ پٲدٕ گژھان، کیٛاہ؟ کہِ ییٚتٮ۪تھ چھِ اسہِ یہِ حقیٖقت تہِ تسلیٖم کرٕنۍ کہِ یوٚتتھ تام زن نشُک تعلق چھُ، نشہٕ چھُنہٕ صرف منشیاتس تامٕے یوت محدوٗد۔ نشہٕ چھُنہٕ صرف منشیاتسٕے تام یوت محدوٗد کینٛہہ، بلکہِ شراب نوشی تہِ چھےٚ خطرناک سمٲجی بُرٲیی تہٕ اکھ خطرناک نشہٕ آور بٮ۪مٲرۍ وٕنکٮ۪ن ییٚتہِ سٲنِس سماجس منٛز وٕنکٮ۪ن پٲدٕ گٔمٕژ۔ تۄہہِ چھو پتہ کہِ یہِ شراب چھُ خاندانن، معاشرس، افرادن نہ صرف تباہ و برباد کران، بلکہِ انسٲنی اقدار، اخلٲقی اقدار، تِمن سارنٕے بُنیادن کمزور کران۔ اس لیے چھُ اسلامن تہِ پرٛٮ۪تھ قٕسمُک نشہٕ حرام قرار، شراب نوشی حرام قرار دِژمٕژ۔ میانیو بزرگو، میانیو دوستو، تۄہہِ چھو پتہ کہِ سٲنۍ کٔشیٖر چھِ ہمیشہِ روحانیتُک، اخلاقیاتُک، بیٚیہِ احیاؤک، حیاؤک تہٕ بیٚیہِ تہذیٖبی اقدارن ہُنٛد اکھ مرکز روٗزمٕژ۔ اس لیے ییٚتٮ۪تھ منشیاتس خلاف کاروٲیی لٲزمی چھِ، تتٮ۪تھ چھِ شراب کِس یُس زن بڑھتا ہوا اکھ رجحان چھُ، کہِ ییٚتٮ۪تھ أسۍ وٕچھ اَسہِ کہِ سرکٲری اعداد و شمارن مُطابق اگر أسۍ وٕچھو کہِ شراب نوشی منٛز گوٚو اضافہٕ، شراب کٮ۪ن لائسنسن منٛز چھُ اضافہٕ، شراب کِس خرید و فروختس منٛز چھُ اضافہٕ، شراب کٮ۪ن دُکانن منٛز گوٚو اضافہٕ۔ اس لیے یہِ چھِ اکھ سٮ۪ٹھاہ تشویش سانہِ خٲطرٕ۔ یہِ چھُنہٕ اَسہِ صرف وٕچھُن کینٛہہ کہِ ٹوٗرِزم کہِ حوالہٕ یا ٹوٗرِسٹ کہِ حوالہٕ ہسا چھُ یہِ، اَمِکۍ یِم زَن منفی اثرات سٲنِس سماجس پٮ۪ٹھ چھِ وٕنکٮ۪ن پٮ۪وان۔ تِکیازِ سانہِ خٲطرٕ چھُ یہِ اکھ اہم سوال کہِ أسۍ لڑو یپٲرۍ منشیاتس خلاف، ڈرگسن خلاف، مگر دوٚیمہِ طرفہٕ کرِ سرکار کیٛاہ؟ شرابس کرِ، دِیہِ پوچھر، شراب کٮ۪ن دُکانن بڑاوِ، تتھ کرِ، تِمن دِیہِ مزید لائسنس۔ یہِ چھُنا اکھ بٔڑ ڈائیکاٹمی؟ یہِ چھُنا اختلاف؟ اس لیے اگر منشیاتس خلاف سخت کارروٲیی کرٕنۍ چھِ، ییٚمِکۍ أسۍ حٲمی چھِ، یۄس أسۍ یژھان چھِ، منشیات فروشن خلاف، منشیات کِس نیٹ ورکس خلاف، تتٮ۪تھ چھِ شراب کِس خرید و فروختس خلاف تہِ بہرحال حکوٗمتس پنٕنۍ پالیسی بدلاوٕنۍ۔ تِمن چھِ شراب لائسنسز کینسل کرٕنۍ۔ یہِ چھُنہٕ کانٛہہ نوٚو مُطالبہٕ أسۍ کران کینٛہہ۔ ہندوستان کٮ۪ن واریاہن ریاستن منٛز، یتھ منٛز گجرات، ناگالینڈ، یتھ منٛز میزورام، لکشدیپ، بہار، اتہِ چھِ آمٕژ یہِ حظ یہِ شرابس کِس اتھ پٮ۪ٹھ پابندی عائد کرنہٕ۔ اتہِ چھِنہ یِمن رۄپیہِ یِوان، مگر کُنہِ نتہٕ کُنہِ جایہِ چھُ تۄہہِ اخلاقیاتس رۄپین پٮ۪ٹھ ترجیح دِنۍ۔ اس لیے أسۍ چھِ حکوٗمتس تہِ یہِ ونان کہِ یِمن دۄشوٕنی معاملاتن پٮ۪ٹھ کٔرِو سا سخت گیٖر پالیسی اختیار، تہٕ بیٚیہِ شرابس متعلق یۄس تُہنٛز پالیسی چھےٚ، سۄ بدلٲوِو۔ أسۍ چھِ بیٚیہِ یہِ مُطالبہٕ دۄہراوان، جموں کشمیٖرٕکۍ تمام ییٚتِکۍ یِم طبقۂ فکر چھِ، چاہے ٹریڈر چھِ، چاہے ییٚتِکۍ یِم زن کانٛہہ تہِ طبقہٕ ٲسِن، علماء چھِ، پولیٹیکل لیڈرشپ چھِ، سول سوسائٹی چھِ، أسۍ چھِ یہِ مُطالبہٕ دۄہراوان کہِ شراب کِس خرید و فروختس پٮ۪ٹھ گژھِ مکمل پابندی عائد یِنۍ کرنہٕ۔ تِکیازِ اگر اسہِ پنٕنۍ نوجوان نسل بچاوٕنۍ چھِ، تِم تعلیٖمس کُن، تِمن مواقع فراہم کرٕنۍ چھِ، تِمن صحیح رہنمٲیی کرٕنۍ چھِ، تہٕ تِمن چیٖزن چھِ یِم اسہِ نِش پتھ تھٲوِنۍ، چاہے شراب ٲسِن، چاہے منشیات ٲسِن، یِم زن یِہُنٛدُے یوت نہٕ کینٛہہ، بلکہِ پوٗرٕ کٔشیٖرِ ہُنٛد اکھ مستقبل وٲران ہٮ۪کن کٔرِتھ۔ اس لیے یِمن حوالہٕ پزِ حکوٗمتس تہِ پننٮ۪ن پالیسین کُن نظرِ ثٲنی کرٕنۍ، انشاءاللہ۔